اور ترٛیٚیِم کتھ تٔر نہٕ مےٚ فِکرِ کینٛہہ، یُس مشتاق ویری صٲب ونان، اگر تُہنٛدٮ۪ن نظرن تل حنفی بدعتی چھِ، شرکی چھِ اصل عادت اسہِ منٛز، أسۍ یہِ کتھ ونو، تہِ ونو بُتھِس پٮ۪ٹھ۔ یِمن پتہٕ یی نہٕ امہِ موٗجوٗب نماز کینٛہہ، کیونکہ نماز۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ بہٕ گوس یہِ ویڈیو کلپ مجبوٗر بناونہٕ باپتھ امہِ سببہٕ، کیونکہ لوٗکن تام چھِ اکھ غلط میسیج واتان۔ غلط میسیج دِنہٕ وول کُس چھُ؟ حافظ افروز لون صٲب۔ أمۍ کٔر اکھ ویڈیو کلپ اکھ اپلوڈ ویری صٲبٕنۍ، یتھ منٛز ویری صٲب کینٛہہ کتھٕ چھِ ونان اور بہٕ کرٕ تتھ منٛز ترٛےٚ کتھٕ بیان۔ گۄڈٕنِچ کتھ یہِ، پننٮ۪ن امامن کٔرِو عزت، بہتر کتھ، واریاہ اصل۔ دوٚیِم کتھ یہِ، پننِس گرس پلو پوشاک ٲسِو انان اور تی ٲسِو انان امام صٲبس، واریاہ اصل کتھ۔ اور ترٛیٚیِم کتھ تٔر نہٕ مےٚ فِکرِ کینٛہہ، یُس مشتاق ویری صٲب ونان چھِ، حنفی امام ٲسِن، اہل حدیث امام ٲسِن، تبلیغی امام ٲسِن، یِم گٔے سٲنۍ امام۔ اتھ کتھِ سۭتۍ چھُ مےٚ اختلاف۔ شرک چھُ سٲرِوٕے نِش بوٚڑ گُناہ۔ یُس انسان شرک آسہِ کران، یُس امام شرک آسہِ کران، اور سُہ چھُنہٕ میون امام کینٛہہ، کیونکہ شرک ہیوٗ بوٚڑ گُناہ چھُیی نہٕ کانٛہہ۔ یِم پننِس پانس اہل حدیث ونان چھِ، یِم چھِ طعنہٕ بٲزی دِوان، یِم حنفی ہسا گٔے شرکی، یِم ہسا گٔے بدعتی۔ اگر تُہنٛدٮ۪ن نظرن تل حنفی بدعتی چھِ، شرکی چھِ، یِم چھِ بٔڑۍ بارٕ تیٚلہِ گُناہ گار۔ اور تُہۍ کِتھ کٔنۍ مٲنِو پنٕنۍ امام؟ یُس کانٛہہ شرک آسہِ نہ کران شرک، سُہ چھُنہٕ اسہِ حنفین امام کینٛہہ۔ اکھ چیٖز چھِ اصل عادت اسہِ منٛز، أسۍ یہِ کتھ ونو، تہِ ونو بُتھِس پٮ۪ٹھ۔ لُکھ لچھس تہِ ونو سُے کتھ اور أکِس نفرس تہِ ونو سُے کتھ۔ ویری صٲبن ؤنۍ ٹوٹل یہِ کتھ غلط، کیونکہ سون امام چھُنہٕ تِمن ہُنٛد کینٛہہ اور تِمن ہُنٛد امام چھُنہٕ سون کینٛہہ۔ یہِ تھٲیِو اصل پٲٹھۍ ذہنس منٛز، کیازِ أسۍ چھِ گۄڈٕنیتھ ونان حنفی، نہ یی دیوبندس پتہٕ نماز آسہِ، نہ یی یِم اہل حدیث پننِس پانس ونان چھِ آزٕ، اور نہ یی اسہِ تِمن پتہٕ نماز۔ یِمن پتہٕ یی نہٕ امہِ موٗجوٗب نماز کینٛہہ، کیونکہ نماز چھِ عقیدس پتہٕ۔ ییٚمِس یُتھ عقیدٕ آسہِ، تٔمۍ سٕے پتہٕ یی نماز۔ اگر اسہِ حنفین یِم چھِ ونان، اُہُنٛد عقیدٕ ہسا چھُ غلط، اسہِ پتہٕ یی نہٕ نماز کِہیٖنۍ نہٕ۔ ییٚمۍ سُنٛد عقیدٕ غلط آسہِ، سُہ سجہِ نہٕ امام کینٛہہ۔ یِم چھِ اسہِ ونان، یِم ہسا گٔے شرکی، یِم ہسا گٔے بدعتی۔ سون امام کِتھ پٲٹھۍ بنہِ اُہُنٛد امام؟ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔